مےٚ پرُژھ اَکہِ دۄہ أکِس ڈاکٹرس کہِ مستوٗراتن کوٗتاہ تکلیٖف چھُ آسان تَمہِ وِزِ، ییٚمہِ وِزِ یِمن یہِ آسہِ ڈیلیوری۔ دَپان، ژےٚ کیٛاہ چھِ دِلچسپی اَتھ سۭتۍ؟ مےٚ دوٚپمَس، میں سمجھنا چاہتا ہوں، عورت کو ڈلیوری کے وقت کتنی تکلیف ہوتی ہے۔ سُہ چھُ مےٚ وَنان، آپ کو کیا دلچسپی ہے اس سے؟ مےٚ دوٚپمَس، میں سمجھنا چاہتا ہوں، بہٕ چھُس سمجھُن چاہان، کوٗتاہ تکلیٖف، کۭژاہ پین چھِ آسان تَمہِ وِزِ۔ تٔمۍ لوگ وَنُن، مگر مےٚ آو نہٕ سمجھ۔ تٔمۍ ووٚن، 18 ہڈیوں کے ٹوٹنے پر جتنا درد ہوگا، ٹھیک، اتنا درد ہوتا ہے جب ڈلیوری ہوتی ہے۔ مےٚ دوٚپمَس، مےٚ چھُنہٕ زٕہٕنۍ أڑ ؤڑ پھُٹمُت، بہٕ چھُس ٹھیٖک، اس لیے بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کہ ہڈی کے ٹوٹنے پر کتنا درد ہوتا ہے۔ دَپان، آ، مےٚ آو سمجھ، ژےٚ آوٕے نہٕ سمجھی۔ سُہ چھُ مےٚ وَنان، میں سمجھ گیا، تم کو پتہ ہی نہیں چلا۔ پَتہٕ چھُ وَنان، بہٕ وَنَے ژےٚ بیٚیہِ مِثال۔ مےٚ دوٚپُس، وَن ژٕ۔ دَپان، دانت میں جتنا درد ہوتا ہے، دَنٛدَس۔ مےٚ دوٚپُس، مےٚ چھُنہٕ زٕہٕنۍ دَنٛد دود کوٚرمُت۔ دَپان، اچھا، مان تو لو۔ مےٚ دوٚپُس، اچھا۔ دَپان، دَنٛدَس ییٚلہِ دَنٛد دود ییٚلہِ آسان چھُ، تَتھ یوٗت تکلیٖف آسہِ، تَمہِ کھۄتہٕ کاہ گنہٕ تکلیٖف سخ چھُ آسان تَمہِ وِزِ، ییٚمہِ وِزِ کِڈنی منٛز کٔنۍ آسہِ۔ بکوَچہِ منٛز اگر کٔنۍ آسہِ، تَمیُک یُس شوٗٹِنٛگ پین چھےٚ، سۄ چھِ آسان کاہ گنہٕ زیادٕ تکلیٖف ہُمہِ کھۄتہٕ، یُس دَنٛدَس تکلیٖف چھُ آسان۔ مےٚ دوٚپُس، آ، مےٚ آو سمجھ۔ کیٛازِ مےٚ ٲس منٛز چھِ کِڈنی منٛز کَنہِ، مےٚ چھُ یاد بہٕ کیٛاہ اوسُس کران۔ کِتھ کٔنۍ اوسُس بہٕ نَژان آسان 24 گھنٹَن، سُہ چھُ مےٚ یاد۔ مےٚ دوٚپُس، آ، مےٚ آو سمجھ، کڈنی میں جب پتھری ہوتی ہے تو کیسا درد ہوتا ہے۔ مطلب، بہٕ چھُس 24 گھنٹَن تام یِتھ کٔنۍ پھیوٗرمُت، چکر کوٚڑمُت، کیٛازِ مےٚ اوس نہٕ تیوٗت تکلیٖف۔ 24 گھنٹَن لگاتار، ژٕ کیٛاہ نِندٕر تہٕ کھیوٚن چیوٚن سوالٕے نہٕ۔ اوسُس بہٕ تَتھ تِژھ جایہِ، یَتھ جایہِ مےٚ ہیٚکہِ نہٕ تَتہِ کٕہٕنۍ علاج گٔژھِتھ، اوسُس بہٕ تَتھ عالمَس منٛز، مےٚ چھُ یاد سُہ دۄہ۔ تہٕ مےٚ دوٚپُس، ہاں، مجھے اندازہ ہے کہ کڈنی میں جب پتھری ہوتی ہے تو کتنا سخت درد ہوتا ہے۔ دَپان، اچھا۔ دَپان، تٔمۍ ووٚن مےٚ، بکوَچہِ منٛز ییٚلہِ کٔنۍ آسہِ، تَتھ یۭژ خطرناک تکلیٖف چھِ آسان، تَمہِ کھۄتہٕ 70 گنہٕ زیادٕ تکلیٖف چھِ آسان تَمہِ وِزِ، ییٚمہِ وِزِ شاٹِکا تکلیٖف آسہِ، شاٹِکا۔ مےٚ دوٚپُس، مےٚ آو نہٕ سمجھ، یہِ شاٹِکا کیٛاہ؟ دَپان، یہِ ایک بیماری ہے۔ تَتھ منٛز یوٗت تکلیٖف چھُ آسان، ہُمہِ کھۄتہٕ 70 گنہٕ زیادٕ۔ مےٚ دوٚپُس، اچھا۔ دَپان، یُس یہِ شاٹِکا تکلیٖف چھُ، اَمہِ کھۄتہٕ تقریٖباً 70 گنہٕ زیادٕ سخت تکلیٖف چھُ آسان تَمہِ وِزِ، ییٚمہِ وِزِ ڈلیوری کیٛاہ آسہِ۔ مےٚ دوٚپُس، اللہ۔ دَپان، یہ عورت ہی جان سکتی ہے۔ یہِ چھُ وۄنۍ ڈاکٹر مےٚ وَنان، وۄنۍ وَن سا، ژٕ کیٛازِ چھُکھ پرٛژھان یہِ؟ مےٚ دوٚپُس، آ، وۄنۍ کیٛاہ وَنَے بہٕ، بہٕ کیٛازِ اوسُس پرٛژھان؟ فرض کرو، سانہِ کٲنٛسہِ ماجہِ، کٲنٛسہِ سانہِ بٔچی، سانہِ بیٚنہِ، اگر ڈلیوری سٹارٹ آسہِ گٔمٕژ، مگر وُنہِ چھَنہٕ ڈلیوری گٔمٕژ، تکلیٖف چھُ پین سٹارٹ، ڈلیوری چھَنہٕ وُنہِ گٔمٕژ، اَتھ منٛز آو نٮ۪مازِ ہُنٛد ٹایم۔ یہِ مستوٗرات چھِ پننِس خۄدایَس وَنان، خۄدایا، بہٕ چھَس وٕنکیٚنَس یَتھ تکلیٖف کِس عالمَس منٛز، نٮ۪ماز گژھیٛا مےٚ معاف؟ کیٛازِ نٮ۪مازِ ٹایم چھُ آمُت، خۄداے سٕنٛدِ طرفہٕ یہِ جواب، نماز معاف نہیں ہے، یہِ چھے فرض۔ اَتھ تکلیٖف کِس عالمَس منٛز گژھِ نٮ۪ماز معاف؟ یہِ چھُ وَنان، خۄدایا، بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚنَس پٔرِتھ۔ بہٕ چھَس نہٕ تَتھ پوزیشنَس منٛز، بہٕ ہٮ۪کہٕ پٔرِتھ۔ بہٕ چھَس نہٕ، مےٚ چھَنہٕ سۄ حالت، بہٕ ہٮ۪کہٕ پٔرِتھ۔ بہٕ چھَس نہٕ ہٮ۪کان وٕنکیٚس ترٛیشہِ دام چٮ۪تھ، بہٕ کِتھ کٔنۍ پَرٕ یہِ نٮ۪ماز؟ جواب یِیَس، بوز ژٕ، اگر ژےٚ باتھ روٗم ضوٚرَتھ پیٚیہِ، ژٕ گژھکھا؟ اگر ژےٚ ترٛیشہِ دام ضوٚرَتھ آسہِ، ژٕ چٮ۪کھا؟ دوٚپُن، ترٛیش تہِ چٮ۪مہٕ۔ باتھ روٗم ضوٚرَتھ پیٚیہِ، تہِ تہِ کَر۔ ژےٚ اگر پَلو بدلاونٕچ ضوٚرَتھ پیٚیہِ، تہٕ بدلاوکھا؟ دوٚپُن، تہِ تہِ کَر۔ دوٚپُن، یِتھ کٔنۍ ہُم سارے کامہِ کَرَکھ، تِتھ کٔنۍ کٔرۍزِ نٮ۪ماز تہِ ادا۔ یہِ چھُ وَنان، خۄدایا، مگر بہٕ ہٮ۪کَے نہٕ نٮ۪ماز ادا کٔرِتھ۔ جواب یِیَس، ژٕ اگر نٮ۪ماز ہٮ۪کَکھ نہٕ ادا کٔرِتھ، ٹھیٖک چھُ، مگر معاف چھے نہٕ یہِ، ییٚلہِ ژٕ خلاص گژھکھ، یہِ نٮ۪ماز چھے قضا کَرٕنۍ۔ میانہِ تمام سانہِ مستوٗرات سمجھن، یۄس نٮ۪ماز اَتھ تکلیٖف کِس عالمس منٛز معاف گٔے نہٕ، سۄ نٮ۪ماز کَتہِ گژھِ معاف عام حالاتن منٛز؟ مےٚ چھِ پَلو چھَلٕنۍ، مےٚ چھُ رَنُن، مےٚ چھِ صفٲیی کَرٕنۍ، مےٚ چھُ چکرس گژھُن، مےٚ چھُ مُبارکی گژھُن، لہذا بہٕ پَرٕ نہٕ نٮ۪ماز، وہ کیسے معاف ہو جائے گی؟ یُس نٮ۪ماز دیُت خۄدا تعالیٰ چھُ پننِس نبی صٲبس فرماوان، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا"، پننِس اہل و عیالس کٔرِو آرڈر نٮ۪مازِ ہٕنٛز کَرٕنۍ پابندی، پانہٕ تہِ کٔرۍزیو پابندی۔ اللہ تعالیٰ اپنے نبی سے کہہ رہے ہیں، "وَأْمُرْ"، آرڈر کٔرِو، "أَهْلَكَ"، پننِس اہل و عیالس، "الصَّلَاةَ"، نٮ۪مازِ ہُنٛد، "وَاصْطَبِرْ عَلَيْهَا"، پانہٕ تہِ کٔرۍزیو پابندی۔ "لَا نَسْأَلُكَ رِزْقًا"، اللہ تعالیٰ فرمان، بہٕ چھُس نہٕ وٕچھُن، مےٚ چھُنہٕ یہِ پرٛژھُن تُہۍ چھُوا کھٮ۪نَس سُمب کینٛہہ کِنہٕ نہ۔ "نَحْنُ نَرْزُقُكَ"، کھٮ۪ن چٮ۪ن سُہ کَرٕ بہٕ پانَے۔ نماز چھےٚ فرض۔ مرد مستورات، اور اگر خدا نخواستہ کوتاہی گٔمٕژ چھےٚ، مایوس چھُنہٕ گژھُن۔ خدایا معٲفی، آز تام گٔے کوتاہی، بہٕ چھسے معٲفی منٛگان، ییٚتہِ یوکُن کرٕ بہٕ پابندی نمازِ ہٕنٛز۔ اور اگر نمازِ ہٕنٛز پابندی کرٕنۍ، تیٚلہِ چھُ ہیٚچھُن۔ ہیٚچھنہٕ ورٲے ما ہیٚکہِ نمازِ ہٕنٛز پابندی گٔژھِتھ؟ بہرحال، بوزن والٮ۪ن تمام بٲے یا ہمشیر، سارنٕے سمجھُن، تتھ منٛز چھُس بہٕ گۄڈٕنیتھٕے بہٕ پانہٕ، کہِ خدایا، یہِ کیٛاہ سا بیان یِوان کرنہٕ؟ بہٕ چھُس ارادٕ کران کہِ بہٕ کرٕ نمازِ ہٕنٛز پابندی۔